تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ آز چھِ پننِس سٹوڈیوَس منٛز اَسہِ دعوت دِژمٕژ شری پیتمبر رازدان صٲبن، یِم زن پنُن تعارُف اَسہِ پانے دِن۔ نمسکار مہراج۔ نمسکار۔ تۄہہِ مہراج چھُو سواگت۔ نمسکار، نمسکار۔ بہٕ اوسُس کٔشیٖرِ دیالگام روزان۔ اچھا مہراج۔ اننت ناگ پٮ۪ٹھ چھُ 2-2.5 کِلوٗمیٖٹر دوٗر۔ بہٕ اوسُس دیالگام روزان۔ مےٚ چھُ پوٚرمُت تہِ دیالگام ہاے سکوٗلَس منٛزٕے۔ اچھا۔ پَتہٕ اوس اننت ناگ کالیج، مےٚ چھِ گریجویشن کٔرمٕژ اننت ناگ کالجَس منٛز، پَتہٕ لوٚگُس بہٕ فاینانس ڈپارٹمنٹَس منٛز۔ تہٕ وٕنکیٚن چھُس بہٕ رِٹایَرڈ پٮ۪نشنر اکھ۔ اچھا۔ پَتہٕ اوسُس بہٕ مطلب اَتھ لیکھُن، مگر یۄس لیکھنَس کُن اوس مےٚ لۄکچارٕ پٮ۪ٹھَے۔ اچھا۔ بہٕ اوسُس right from 8th class radio station program دِوان۔ اچھا، اچھا۔ بہٕ اوسُس تَتہِ گژھان، تَتہِ ٲسۍ مےٚ یار دوست، مطلب سومناتھ سادھو اوس، عبدالاحد فرہاد اوس، پُشکر بان اوس، بنسی نردوش وغیرہ چھِ، یِم ٲسۍ مےٚ سٲری۔ بہٕ اوسُس واریاہ لۄکُٹ، مگر یِمن سۭتۍ ٲس مےٚ زان پہچان۔ شروٗع پٮ۪ٹھَے۔ صحیح۔ سادھو صٲب، فرہاد صٲب، یِم ٲسۍ یِوان گژھان سون گرٕ۔ یِمن سۭتۍ اوس مےٚ بَڑٕ، یِم ٲسۍ مےٚ نیٚچوٗ مانان۔ تہٕ بہٕ اوسُس أکِس ؤرِیَس تَتہِ کنٹریکٹَس پٮ۪ٹھ کٲم تہِ کران۔ مطلب ریڈیو سٹیشن۔ یوسف منشی جی یُن پروگرام اوس چلان، وادی کی آواز۔ اچھا۔ تَتھ منٛز اوسُس بہٕ تھوڑا کاپیسٹ ؤرِیَس کنٹریکٹَس پٮ۪ٹھ۔ پَتہٕ گوٚو تَتھ، پَتہٕ کِتھ کٔنۍ گوٚو سُہ، کیٛاہ گوٚو، تَتھ گوٚو اَکھ، بیسِکلی اوس مےٚ دِلچسپی اخبارن منٛز کٲم کرنس۔ اچھا۔ یۄس گوس بہٕ، مطلب، سرینگر ٹایمز گوس، اخبار آفتاب گوس، مگر چوٗنٛکہِ بہٕ اوسُس لۄکُٹ، پتہٕ دیُت مےٚ واریاہو، دوٚپُکھ، ہے، اتھ چھُنہٕ فیوٗچر ویوٗچر کِہیٖنۍ تہِ اخبارن۔ تِمن دۄہن اوس نہٕ خاص فیوٗچر تہِ کِہیٖنۍ، نتہٕ اوس مےٚ تٔتھۍ منٛز۔ پتہٕ اوس مےٚ ریڈیو سٹیشنس منٛز تہِ۔ اچھا۔ تہٕ چوٗنٛکہِ یہِ چھُ قٕسمت آسان، قٕسمتس لیٖکھِتھ آسان، تہٕ پتہٕ لوٚگُس بہٕ فاینانسس منٛز، مگر فاینانسس منٛز روٗزِتھ تہِ اوس مےٚ روح أتھۍ لیکھنَس سۭتۍ۔ لیکھنَس سۭتی، اخبارن سۭتۍ، ہُپٲرۍ یَپٲرۍ، تہٕ بہٕ اوسُس پَتہٕ ریڈیو سٹیشن پروگرام دِوان۔ ٲٹھمہِ نٔیمہِ پٮ۪ٹھٕے اوسُس بہٕ دیالگام پٮ۪ٹھ وَسان، تِمن دۄہن اوس گاڑٮ۪ن ہٕنٛز پرابلم آسان، مگر مےٚ اوس یوٗت جنوٗن، یوٗت جوش اوس مےٚ، بہٕ اوسُس تَتہِ پٮ۪ٹھٕ برابر وَسان ریڈیو سٹیشن، بہٕ اوسُس تَتہِ پروگرام دِوان۔ تِمن دۄہن ٲسۍ 51 رۄپیہِ، 50 رۄپیہِ اوس تِمن دۄہن فیٖس آسان کنٹریکٹس پٮ۪ٹھ۔ تو مےٚ چھُ وُنہِ مطلب تِم کنٹریکٹ موٗجوٗد تھٲومٕتۍ، کیٛازِ یہِ چھِ آسان زندگی ہٕنٛز اکھ نِشٲنی اکھ۔ بہٕ چھُس وٕنکیٚن تِمن گرینڈ، مطلب، چلڈرن، پننٮ۪ن شُرٮ۪ن ہاوان، ہاوان زِ ہے، بہٕ ہسا اوسُس اورٕ یِوان گژھان وغیرہ شغیرہ۔ تہٕ پتہٕ ہیوٚک مےٚ لیکھُن، پتہٕ گوٚو 90s منٛز، تۄہہِ چھُو پتہٕے، اُلٹا پُلٹ گوٚو سٲرسٕے پتہٕ۔ تہٕ بہٕ چھُس لیکھان اُردو تہِ، بہٕ چھُس لیکھان کٲشُر تہِ، بہٕ چھُس لیکھان پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ۔ حالانکہِ بہٕ چھُس نہٕ بوٚڑ بارٕ شٲعر چھُس نہٕ بہٕ کینٛہہ، مگر لیکھان چھُس تھوڑا بہت۔ اکھ چیٖز چھُ یُس زن اَسہِ سارنٕے، یُس زن یہِ سٲنۍ دربٕدٔری گٔے، ترٛاسدی گٔے اَسہِ سۭتۍ، اَمہِ پتہٕ تُل ساروی قلم۔ تُہۍ کیٛاہ ؤنِو اَتھ مُتعلق کہِ یہِ قلمس کوٗتاہ ویلیو چھُ؟ واریاہ ویلیو چھُ۔ قلم چھُ تلوار ہٕنٛدِ کھۄتہٕ، یہِ تلوار تیز دار چھُنہ آسان، تَمہِ کھۄتہٕ چھُ قلمس ویلیو۔ بِلکُل۔ مطلب، تلوارِ سۭتۍ چھُ گژھان، تَمہِ سۭتۍ چھُنہٕ اَندان کِہیٖنۍ، تَمہِ سۭتۍ چھُ مطلب قتل و غارتٕے یوت گژھان۔ مگر یُس یہِ قلم چھُ، یہِ چھُ دٮ۪ماغن منٛز زِتِش ترٛاوان۔ بِلکُل۔ تہٕ اَمہِ قلمہٕ سۭتۍ چھُ واریاہ وُنِس تامَتھ اُلٹا پُلٹ کوٚرمُت أمۍ قلمن واریاہ۔ تلوارِ کٔر صرف جنگٕے یوت۔ بِلکُل۔ تِمن جنگن آو نہٕ حٲصلہ کِہیٖنۍ۔ مگر یُس یہِ قلم چھُ، مگر گژھِ آسُن قلم، یہِ گژھِ نہٕ آسُن سُہ قلم گژھِ بڑٕ تیز دار، اَتھ گژھِ آسُن دار گژھِ تَتھ آسٕنۍ، یُس زَن سُہ سارنٕے تام واتہِ تُہٕنٛز کَتھ، یُس زَن لِکھٲرۍ اکھ لیکھان چھُ، تٔمۍ سٕنٛدِ دِلٕکۍ یِم زَن باو چھِ، حباب چھِ۔ تی لیکھُن، ییٚمہِ خٲطرٕ تٔمۍ لیوٗکھمُت چھُ، سُہ گژھِ تی لیکھُن۔ بِلکُل۔ تہٕ وۄنۍ بوزنٲیتو تُہۍ اکھ پَنُن اکھ لۄکُٹ مۄکُٹ کلام ہنا۔ ییٚمہِ ساتہٕ أسۍ تَتہِ پٮ۪ٹھ یور تٔرۍ، مطلب، سارنٕے چھُ جِگرَس زخم، مےٚ تہِ چھُ جِگرَس زخم۔ بِلکُل۔ تہٕ بہٕ چھُس مطلب بَجَن تہِ ہُہ تہِ لیکھان، مگر زیادٕ پَہَن ہیوٚت پَتہٕ أتھۍ کُن کَرُن، کیٛازِ اَسہِ اوس گَرِ مکانہ وکانہ اَتہِ زبردست بَنومُت طوٗفان، تَتھ منٛز اوس ؤریَس أسۍ روٗدۍمٕتۍ۔ سُہ زولُکھ پَتہٕ وُہری زولُکھ، سٲر پراپرٹی تہِ ختم۔ تہٕ تَمہِ کِنۍ روٗد مےٚ پَتہٕ تھوڑا بہت یَتھ کُن زیادٕ پَہنَتھ۔ تہٕ وٕنکیٚنَس بوزناوٕ بہٕ، مُمکِن چھُ تۄہہِ یہِ پَسنٛد۔ بِلکُل، ضروٗر۔ أسۍ بوزو، کیٛازِ کہِ یَتھ ترٛاسدی منٛز یوٗت یہِ تہِ کٲنٛسہِ ہٕنٛدِ اَتھٕ قلمہٕ تَل درٛامُت چھُ، سُہ چھُ برابر سُہ سارنٕے ہٕنٛدٮ۪ن دِلَن منٛز سُہ جاے بَنٲوِتھ۔ بِلکُل، بِلکُل۔ تہٕ تُہۍ کٔرِو پیش۔ بِلکُل۔ دِل باکہِ ودان ییٚلہِ یاد پٮ۪وان، کَتھ نرکَس منٛز کَمہِ سۄرگٕکۍ لُکھ، تَتہِ یارِ ہوا، تَتہِ بونہِ شُہُل، تَتہِ ترٛیشہ امرت دارا ہِش، تَتہِ بالہٕ تھۄنٛگٮ۪ن پٮ۪ٹھ شیٖنہٕ چھپر، کوہ سارن منٛز چھے لولہٕ نظر، وِگنہِ گٮ۪وان شالہٕ مارن منٛز، مرگن منٛز لالہٕ زارن منٛز، ڈل جیٖلُک مٲرۍ مون ناوِ سفر، دِل تنبلاوان شام و سحر، کۄنٛگہٕ پوش وٕچھِتھ مدہوش گژھان، بادم پھٕلے مٕژراوان دِل، اسہِ مٲج کٔشیٖر ییٚلہِ یاد پٮ۪وان، دِل چھُ رِوان اوٚش دارِ وسان، تس اکھ بس اکھ فریاد کران، اَسہِ مٲج لولہٕ ہوٚت آلو کر، أسۍ دورِ یِمو ترٛٲوِتھ یہِ شہر، ییٚتہِ سِریُک آسن زور سٮ۪ٹھاہ۔ پٔتۍ تاپہٕ دَزان صحراون منٛز، گرٛشمٕچ کرایہِ سۭتۍ نوزُک ژم رژِ رژِ ویگلان شِنہٕ مانہِ ہٕنٛدِ پٲٹھۍ۔ تاپہٕ ترٛٹو سۭتۍ أڑۍ اَڑٕ لیٚکھۍ، أڑۍ اَڑٕ کھیو ییٚتہِ گژھان، ییٚلہِ تھکہٕ روٚس وہرٲژ روٗد وسان، ییٚلہِ واوٕ گِلن نومراوان کُلۍ، تَمہِ وِزِ گژھِ تُہُنٛدُے حال وٕچھُن، بے حال چھِ یِم بحرانن منٛز۔ یہِ چھُ مےٚ بیسِکلی تَمہِ ساتہٕ لیوٗکھمُت، ییٚمہِ ساتہٕ ٹٮ۪نٹَن منٛز لُکھ آسان ٲسۍ۔ بیسِکلی بہٕ بیوٗٹھُس نہٕ ٹٮ۪نٹَس منٛز کینٛہہ، أسۍ بیٖٹھۍ کَمرَن منٛزٕے، مگر مےٚ اوس اَکھ چیٖز أنٛدرٕ، بہٕ چھُس زیادٕ سٮ۪نزِٹِو۔ زیادٕ سٮ۪نزِٹِو، مطلب، بہٕ چھُس یوٗت سٮ۪نزِٹِو، اگر کٲنٛسہِ خانٛدر کران چھِ، پتہٕ چھُنہ سُہ کوٗر نیران، بہٕ چھُس تَمہِ ساتہٕ تہِ وَدُن ہٮ۪وان۔ اچھا، ییٚمہِ ساتہٕ بہٕ یِمن ٹٮ۪نٹن منٛز گژھان اوسُس، سچ مُچ میں نے رویا۔ بہٕ چھُس سٮ۪ٹھاہ چھُ مےٚ ووٚدمُت، تَتہِ چھُ مےٚ وُچھمُت پٔزۍ پٲٹھۍ تِمن سیٚکہِ آرن تہٕ صحراون منٛز کِتھ کٔنۍ ٲسۍ تِم بِہِتھ۔ وٕنکٮ۪ن چھُس نہٕ بہٕ ہٮ۪کان اندازے لگٲوِتھ زِ تِم کِتھ کٔنۍ آسان تَتہِ بِہِتھ۔ بِلکُل، بِلکُل۔ سُہ یُس زَن سُہ نظارٕ اوس یا تَتھ کیٛاہ وَنو، سُہ منظر اوس سُہ سٮ۪ٹھٕے، سٮ۪ٹھٕے، سٮ۪ٹھٕے خراب۔ کِہیٖنۍ ہٮ۪کو نہٕ ؤنِتھ، کِہیٖنۍ ہٮ۪کو نہٕ ؤنِتھ۔ بِلکُل۔ یہِ اوس اکھ، مطلب، قیامت چھِ دَپان، مےٚ باسان قیامت تہِ آسہِ نہٕ یِتھ۔ بِلکُل، یُس زَن تۄہہِ پَنُن یہِ کٔشیٖرِ مُتعلق، ہواہَس مُتعلق، روزنَس مُتعلق، شیٖنَس مُتعلق، وٕنکیٚنَس یُس زَن اَسہِ نَورے وۄنۍ پَکان چھُ نوٚو ؤری، نَوریَس منٛز سُہ بادام پھُلے، سُہ بادام پھُلے یۄس أسۍ وٕچھان ٲسۍ۔ ہاں، بِلکُل، بِلکُل۔ سورُے چھُ یاد پٮ۪وان۔ أتھۍ سلسلس منٛز چھُ مےٚ، مطلب، مےٚ تھٲے أچھ ؤٹِتھ، دِژ مےٚ پوٚت کالس نظر۔ مےٚ دوٚپ، بہٕ وٕچھِ ہا، مطلب، پوٚت کالس تَتہِ کیٛاہ ترٛوو، کیٛاہ پوو۔ بہٕ چھُس تَتھ مُتعلق بوزناوو بہٕ تۄہہِ۔ ضروٗر۔ وٕنکیٚنَس پیٚیہِ سارنٕے پَنٕنۍ کٔشیٖر یاد۔ وٕنکیٚنَس سُہ کُس چھُنہٕ ییٚمِس نہٕ کٔشیٖر یاد پیٚیہِ؟ پوٚت کالس نظرہ ترٛاوان ووتُم کوتاہ کال، اکھ اکھ ژیوٗہ سوٚمبراوان ووتُم کوتاہ کال۔ کتہِ مٔشِتھ گژھٮ۪م ییٚلہِ نیرُن پیوٚو ترٛٲوِتھ لۄکچار تٔتی، چھۄکھ لۄکچارٕکۍ للناوان ووتُم کوتاہ کال۔ رنٛگہٕ مندورٮ۪ن سوٗر کوٚرُکھ دوٗر ژلُن اَسہِ پیوٚو، تاپہٕ ترٛٹن شُرۍ پالان ووتُم کوتاہ کال۔ چھُنہٕ نیب و نِشانہ میانہِ گریُک تتہِ درٛٲنٛٹھ گژھان، تتھ ژھانٛڈ دِوان وُنہِ راوان ووتُم کوتاہ کال۔ تھوٚکُس سٮ۪ٹھاہ وۄنۍ کوٚٹھ لوٗسِم، تھکھ پٮ۪نٛڈ چھنہٕ میلان، لاش پنٕنۍ پھِرناوان ووتُم کوتاہ کال۔ اسہِ ہنٛگہٕ منٛگہٕ مہجر ناو کوٚرُکھ، سُہ تہِ پننِس وطنس منٛز، اتھ مہجر ناوس نہناوان ووتُم کوتاہ کال۔ اسہِ کیٛاہ چھُ خطا، چھُنہٕ بوزان ییٚتہِ کانٛہہ سٲنۍ کتھا، یی وقتہٕ کٮ۪ن حٲکمن باوان ووتُم کوتاہ کال۔ کنہِ آرن سیٚکہِ آرن پھیٖرِتھ گُزرے سٲرٕے وٲنٛس، باغہِ نِشاطُک جنت ژھاران ووتُم کوتاہ کال۔ بادام پھُلے بیٚیہِ یارِ ہوا، بیٚیہِ شولہٕ ماران دان ڈوٗرۍ سبز، وُنہِ چھُم نہٕ مشان مٔشراوان ووتُم کوتاہ کال۔ تاپہٕ ژھٹو أسۍ ؤلمٕتۍ ییٚتہِ ڈٔلمٕتۍ ہٮ۪ستَے ہوش، بونہِ شہجارا گاران ووتُم کوتاہ کال۔ فِردوس وَنان یَتھ عالم سورُے دٔزِتھ پیوٚمُت آز سُے۔ فِردوس گوٚو یُس زَن کٔشیٖر، جنت۔ فِردوس وَنان یَتھ عالم سورُے دٔزِتھ پیوٚمُت آز سُے۔ دۄہَس تہٕ راتَس سَگناوان ووتُم کوتاہ کال۔ أچھ لوسَم مُدَے گٔنٛڈِتھ چھُس پَیہم بالہٕ تھوٚنٛگِس۔ اَسہِ چھِنہ ییٚلہِ بہٕ بال وٕچھان چھُس، مےٚ چھُ أنٛدرٕ، کیٛازِ أسۍ ٲسۍ بالَن منٛزٕے ٲسۍ تَتہِ، مےٚ چھُ وٲلِنۍ ژَلان نیٖرِتھ ییٚلہِ بہٕ بال وٕچھان چھُس۔ مےٚ چھُنہٕ تَمہِ ساتہٕ تَگان کِہیٖنۍ پَتہٕ وٕچھُن۔ أچھ لوسَم مُدَے گٔنٛڈِتھ چھُس پَیہم بالہٕ تھوٚنٛگِس، تھکہٕ روٚستُے اوٚش ترٛاوان ووتُم کوتاہ کال۔ یِروٕنۍ ناوِ کھٔسِتھ وۄنۍ اَسہِ اکھ سمیا گوٚو، نہ چھِ أسۍ یورٕکۍ، نہ چھِ أسۍ تورٕکۍ۔ اَتھ یِروٕنۍ ناوِ بوٚٹھ لاگان ووتُم کوتاہ کال۔ گرٕ ترہا، ریٚشہِ وارِ ہُنٛد درشُن کرہا، اَدٕ مرہا، پان پنُن سکھراوان ووتُم کوتاہ کال۔ بہٕ چھُس بالکل تیار، پان پنُن چھُس سکھرٲوِتھ، مگر چھُس تورٕ کِس عالمس پرٛاران، تِم کر ونن یزتہٕ سان أسۍ تراوکھ اورٕ۔ یِنہٕ سٔر پیٚٹھۍ اَسہِ سٔہلاب کھٔسِتھ گژھِ، واتہِ وجوٗدس زکھ۔ میانہِ وننُک مطلب چھُ، أسۍ چھِنہٕ وُنہِ تہِ پایَس پٮ۪وان۔ أسۍ چھِ وُنہِ تہِ 32، 34، 35 پارٹی، مگر أکِس منچس پٮ۪ٹھ گژھِ جمع گژھٕنۍ، ییٚتہِ نہٕ اَسہِ وجوٗد ختم گژھِ۔ اگر أسۍ تَتہِ چھٔکرٲوِتھ روٗدۍ، اَسہِ گژھِ وجوٗد ختم۔ اگر أسۍ اکھ لیڈر بناوہون، أسۍ پننِس مٔنزلس کُن پکہاو أسۍ، مگر أسۍ چھِنہٕ وُنہِ حٮ۪سس پٮ۪وان۔ یِنہٕ سٔرۍ پٲٹھۍ اَسہِ سٔہلاب کھٔسِتھ گژھِ، واتہِ وجوٗدس زکھ، خطرُک بِجُل بجاوان ووتُم کوتاہ کال۔ پننٮ۪ن دِلن ہٕنٛدۍ شرُک مٕژرٲوتو اَکہِ اَکہِ وۄنۍ سٲری، تورٕکۍ تہِ تہٕ یورٕکۍ تہِ۔ پننٮ۪ن دِلن ہٕنٛدۍ شرُک مٕژرٲوتو اَکہِ اَکہِ وۄنۍ سٲری، مےٚ تہِ وۄنۍ شرُک مٕژراوان ووتُم کوتاہ کال۔ پوٚت کالٕکۍ پٲٹھۍ گوٚژھ آسُن بیٚیہِ لول تہٕ بارٕنۍ تون۔ پوٚت کالٕکۍ پٲٹھۍ گوٚژھ آسُن بیٚیہِ لول تہٕ بارٕنۍ تون۔ ماے لُکن بٲگراوان ووتُم کوتاہ کال۔ لول ہوٚت اَسہِ آلو گژھِ ہے سٲرٕے گرٕ ترہو۔ لول ہوٚت اَسہِ آلو گژھِ ہے سٲری گرٕ ترہو۔ گرٛشمہٕ ژنجن منٛز پرٛاران ووتُم کوتاہ کال۔ یکُت کٔرِتھ سٲری ؤلِو نیرو مٔنزلس کُن۔ یکُت ییٚلہِ أسۍ کرو۔ بِلکُل۔ چھُنہٕ رازدانس سمجھ یِوان، سمجھاوان ووتُم کوتاہ کال۔ رازدان چھُ مےٚ اکھ سِمبل تھوٚمُت اَتٮ۪نَس، بہٕ چھُس رازدان تہِ لیکھان تقریٖباً۔ کَمہِ خٲطرٕ؟ چھُنہٕ رازدانس سمجھ یِوان، مطلب یِم زَن لُکھ چھِ، سمجھٕے چھُنہٕ کٲنٛسہِ یِوان، نہ یورَے تہٕ نہ تورَے۔ یِمن چھِ وَنان، ہے، یکجاہ کرو، مٔنزلس کُن پکو یکجاہ، ایک ہی امبریلا کے نیچے۔ بِلکُل۔ ماننٕے چھُنہٕ کانٛہہ، ہُہ چھُ دَپان بٕے چھُس لیڈر، یہِ چھُ دَپان بہٕ، لہذا چھُ یکُت کٔرِتھ أسۍ سٲری، ؤلِو نیرہو مٔنزلس کُن، چھُنہٕ رازدانس سمجھ یِوان، سمجھاوان ووتُم کوتاہ کال۔ سمجھاوان ووتُم کوتاہ کال۔ یِم کتھٕ یِم زن یِمو لیچھمٕژ چھِ پننہِ دِلکہِ، پنٕنۍ سٲری یِم زن یِہِنٛدۍ تاثُرات چھِ اَسہِ تام واتناوٕنۍ، یِم چھِ اَسہِ پتہ۔ مگر یِہُنٛد چھُ اکھ بوٚڑ بارٕ سندیش یتھ منٛز۔ سُہ چھُ یہِ کہِ سٔمتو أکسٕے جایہِ، سٔمتو سٲری، اِکوَٹہٕ سٔمتو سٲری، أسۍ تُلہو اِکوَٹَے قدم تہٕ أکسٕے امبریلاہس اندر۔ وۄنۍ گٔے 32، 33 ؤری۔ وۄنۍ گوٚو یوٗتاہ کال۔ یہِ گوٚو، اَتھ مےٚ چھُ لیوٗکھمُت اَتھ سٲری پیٚٹھۍ یوٚت نہٕ سہلاب گژھِ، یوٚت نہٕ سٲنِس وجوٗدس زکھ واتہِ۔ کیٛازِ اگر نہٕ أسۍ وُنہِ تہِ سنبھلو، بیٚیہِ 2 ؤری 4 ؤری گژھن، أسۍ گژھو چھلہٕ چھانٛگرِ، أسۍ چھِ گٔمتی چھلہٕ چھانٛگرِ۔ وۄنۍ گژھو، کیٛازِ ییٚلہِ سٲنۍ پُے مۄکلہِ، سٲنۍ ایج مۄکلہِ، شُرۍ گٔے نٮ۪بر، کھیل ختم۔ بِلکُل، بِلکُل۔ لہذا چھِ أسۍ دَپان، وُنہِ تہِ چھُ اَسہِ ٹایم، وُنہِ تہِ اگر أکِس دۄن ؤرِین أسۍ سَمو، أسۍ ہٮ۪کو، کیٛازِ، مطلب، united we stand, divided we fall۔ بِلکُل۔ اگر أسۍ یِکوَٹہٕ سَمو، دَپان، majority is authority۔ وُنکٮ۪ن چھُنہٕ سانہِ آوازِ ویلیو کِہیٖنۍ۔ کِہیٖنۍ تہِ، بِلکُل۔ ژور نفر سَمکھے، میٖٹِنٛگ کٔرٕکھ، ٹھٔپۍ لگٲوٕکھ، شام صُبحن دِتُکھ اخبارس۔ مۄکلے کَتھٕے۔ اچھا، گورنر نِش گٔے بیٚیِس نِش، تٔمِس تہِ چھِ پتہ، یہ کچھ نہیں کریں گے۔ مگر ییٚمہِ ساتہٕ ویشنوی صٲب اوس، he was the last leader۔ تٔمِس پتہٕ آو نہٕ لیڈر کٕہٕنۍ ییٚتہِ۔ اچھا، ییٚمہِ ساتہٕ ویشنوی صٲب اوس، أسۍ ٲسۍ یکجا تَمہِ ساتہٕ۔ اگر وٕنکٮ۪ن تہِ أسۍ یکجا گژھو، یہِ چھُنہٕ کانٛہہ کَتھٕے، أسۍ ہٮ۪کو نہٕ پَنُن مسلہٕ حل کٔرِتھ۔ گورنمنٹ بھی ڈرے گی ہم سے۔ گورنمنٹ چھُنہٕ اَمہِ کِنۍ اَسہِ کھوژان، کیٛازِ یِمَن چھُ پَتہٕ یِم چھِ چھَل چھانٛگرِ بَٹہٕ، یِم کرن بیٚیہِ 2 ؤری 3 ؤری زَن نیران۔ اگر أسۍ اَمہِ کھۄتہٕ تہِ عٲقل قوم آسو، اَمہِ کھۄتہٕ تہِ آسو، کوتاہ کال نیرِ؟ یہِ چھُ سون کمال۔ کَتھ ؤنِوٕ تۄہہِ، بِلکُل سٮ۪ٹھاہ پٔز کَتھ کٔرِوٕ تۄہہِ، کیٛازِکہِ اَسہِ پَزِ سارنٕے یہِ میسیج یِہٕنٛز، یُس زَن یِہٕنٛز لیٖکھِتھ یِمو بوزنٲو سارنٕے ہٕنٛدِ خٲطرٕ، یہِ چھِ اَکھ بٔڑ بارٕ میسیج، یۄس زَن سارنٕے تام گژھِ واتٕنۍ تہٕ بیٚیہِ اَتھ پٮ۪ٹھ گژھِ عمل کَرٕنۍ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد، رازدان صٲب۔ نمسکار۔ نمسکار۔